مبارکس قدر کرن والیو، مایہِ مبارکس ذکر کرن والیو، مایہِ مبارکس رٲضۍ کرن والیو، تۄہہِ ہا چھُو مبارک۔ کیٛاہ چھُ؟ وَن سا بڑِ۔ آ، چھُ۔ کیٛازِ رٲضۍ گژھِ ذاتِ پاکہِ حضرت عن سهل بن سعد رضي الله تعالى عنه۔ سہل بن سعد روایت کران، عن النبي صلى الله عليه وسلم، فرموو جناب محمد رسول اللہ۔ کیٛاہ فرموو؟ بوٗزِو۔ قال للصائمين باب في الجنة۔ اے میانیو صحابو، قیامتہٕ کہِ دۄہ یی جنت دروازٕ اکھ مٕژراونہٕ جنتُک۔ نال تاجہِ نبی کٕمن خٲطرٕ؟ دوٚپُن، اللہ اکبر، یہِ چھُ یعنی ماہِ مبارکہٕ کٮ۪ن روزدارن ہٕنٛدِ خٲطرٕ۔ جنتُک دروازٕ یی مٕژراونہٕ۔ جنتُک دروازٕ یی، مگر یہِ کٕمن خٲطرٕ چھُ؟ ماہِ مبارکہٕ کٮ۪ن روزدارن۔ آ، یقال له الريان۔ اتھ بابس، اتھ جنتہٕ کِس دروازس چھُ ناو باب الریان۔ کیٛاہ چھُ ناو؟ باب۔ کٕہٕنٛدِ خٲطرٕ؟ کتھ کر سا۔ ماہِ مبارکہٕ کٮ۪ن، ماہِ مبارکس قدر والٮ۪ن۔ یہِ نہٕ کینٛہہ، روزدار تہِ چھُ، غٲبت تہِ چھُ کران۔ تُہۍ چھا توجہ؟ یہِ نہٕ کینٛہہ، روزدار تہِ چھُ تہٕ کال یعنی لڑکی چھُ کنس کُن روز فون رٔٹتھٕے، أمِس پٮ۪ٹھ نہ جانے کم کم کتھ کران تہٕ مےٚ وَن جوانا، روزٕ کتہِ روز؟ روزدار آو، روزدار سۭتۍ چھُس بہٕ کتھ کران۔ کس سۭتۍ چھُس کتھ کران؟ روزدار سۭتۍ۔ دوٚپُن، ہو، بوز۔ فرمووُکھ، یہِ قیامتٕکہِ دۄہ یلہٕ ترٛاونہٕ۔ ناو کیٛاہ چھُس وۄنۍ؟ باب الریان۔ کمو ہٕنٛدِ خٲطرٕ یی یلہٕ ترٛاونہٕ؟ روزدارو۔ لا يدخل فيه أحد غيرهم فإذا دخل آخرهم۔ ییٚلہِ یہِ دروازٕ یلہٕ ترٛاونہٕ یی، روزدارو بغٲر گژھِ نہٕ دروازس کانٛہہ تہِ دٲخل۔ فإذا دخل آخرهم، ییٚلہِ آخر، یعنی آخر نفر دروازس اندر دٲخل گژھِ، أغلق، من دخل فيه شرب ومن شرب لم يأذ من فيه۔ ییٚلہِ آخری نفر اتھ دروازس دٲخل گژھِ، یہِ دروازٕ گژھِ بند۔ دروازٕ گژھِ کم؟ امہِ کِنۍ کم گژھن نہٕ دٲخل؟ ماہِ مبارکس قدر روزٕ تھاوان وٲلۍ۔ اہن حظ، فرمووُکھ یہِ دروازٕ گژھِ وۄنۍ۔ تُہۍ چھا توجہ؟ یہِ دروازٕ گژھِ وۄنۍ۔ اللہ اکبر۔ امہِ پتہٕ چاناوِ أمِس اکھ شربت ذاتِ پاکہِ حضرت۔ میٲنۍ تاجدارن فرموو صلی اللہ علیہ وسلم، ییٚلہِ دروازٕ بند گژھِ، من دخل فيه شرب، مگر یُس اتھ منٛز دٲخل گژھِ، أمِس چاناوِ پروردگار امہِ یعنی جنتہٕ منٛز، ییٚمہِ باب الریان کہِ دروازٕ آسہِ، اتہِ چاناوٮ۪س پروردگارِ کائنات آبہٕ پیالہٕ اکھ، شربت پیالہٕ اکھ۔ ومن شرب لم يأذ من فيه أبدا۔ فرموو تاجدارن، ییٚلہِ یہِ پنٕنۍ زبان اتھ کُن تریشہِ دامس کُن لاگہِ، اتھ شربتس کُن لاگہِ، امہِ پتہٕ لگہِ نہٕ پتہٕ أمِس اتھ جنتس منٛز تریشہِ زانٛہہ۔ کیٛاہ لگٮ۪س؟ تُہۍ چھا توجہ مےٚ کُن؟ مگر یہِ کیٛاہ گژھِ آسُن؟ مےٚ وَن سا بَڑِ۔ آز روزدار چھِ سٲری۔ نام کہِ روزدار چھِ ییٚتہِ، مگر نامہِ یُس روزدار آسہِ، تِم چھِنہٕ اَسہِ نظرِ گژھان۔ آلریڈی چھِ مسجد خٲطرٕ یِم جمع کران، جامع مسجد شریف خٲطرٕ۔ وۄنۍ چھِ آز ماہِ مبارکس منٛز چندن اتھ تراوان۔ تُہۍ چھا توجہ؟ آز میلہِ نہٕ 10 ہتُک کینٛہہ، آز چھُ 10 رۄپین، ساسن رۄپین ہُنٛد جزا۔ تُہۍ چھا توجہ؟ مےٚ کُن چھُوا سٲری؟ انشاءاللہ وۄسہِ وٲنجہِ یُتُے چھُ موجود در دربارِ ذاتِ پاکِ حضرتِ تاجدارن تہِ فرموو صلی اللہ علیہ وسلم، دوٚپُن، ہو سُے پونٛسہٕ چھُ بہتر، سۄے رۄپے چھو بہتر، یۄس تُہۍ پننہِ اتھٕ خرچٲیِو خۄدایہِ سٕنٛدِ رضا خٲطرٕ۔ خۄداے سٕنٛدِ۔ یہِ نا پتھ کُن تھاوکھ، دپوکھ، مےٚ چھُ خۄداین نیٚچوٗ دیُتمُت، سُے خرچایہِ پگاہ میانہِ باپتھ۔ نو تٔمِس نیٚچوِس سۭتۍ، أمِس مٲلۍ سٕنٛدِ مرنہٕ پتہٕ أمۍ سٕنٛدِ قبرِ پٮ۪ٹھ گژھُن دُشوار، تہٕ سُہ کیٛاہ خرچایہِ چانہِ باپتھ؟ مےٚ دِژ معٲفی، سُہ خرچایہِ نہٕ پتہٕ لگے بلاے۔ نہ، نہ، یہِ ترٛٲوزِ، یہِ کٔرزِ پننِس ذہنہٕ منٛز لگس۔ سُہ چھُے کانٛژھا یُس وٕنکیٚس یِمو اسلافو، یِمو پرٛانیو ویانیو منٛز نا، بیٚیہِ یِمو کینٛہہ جوان، یِم وٕنکیٚس تہِ پننٮ۪ن مالٮ۪ن ماجٮ۪ن ہٕنٛزن قبرن پٮ۪ٹھ گژھان، یِم أزِکۍ چھِنہ کینٛہہ، تِمن چھِنہٕ پَیی، نہ چھِ تِمن پتہ أسۍ مٲلۍ کتہِ چھِ دفن، نہ چھِ تِمن پتہ أسۍ ماجہِ کتہِ چھِ دفن۔ مجھے معاف کرنا، کیازِ تِمو دوٚپ، نہ حظ، یہِ چھُنہٕ کُنی، تِمو ترٛٲے تِم یک طرف۔ کٔرِو معٲفی، ییٚلہِ کٲنٛسہِ میٛٲنۍ کتھ بُرٕ لگہِ۔ تُہۍ چھا توجہ؟ تِم چھِنہٕ گژھنٕے۔ لہذا کٔرِو کوٗشِش، یتھ چھُ بڑٕ کٹھن دور یِنہٕ وول۔ اگر خدا کرِ رحم، یِتھی کانٛہہ نسل ژایہِ، انسان دوٗری۔ تُہۍ چھا توجہ؟ أمِس روزِ نہٕ پنُن مول موج تہِ یاد۔ یِمو کلامِ شیخ العالمس گڑبڑ کوٚر، تِم کیٛاہ وٕچھن؟ کِنہٕ وٕچھن کینٛہہ؟ کلامِ شیخ العالمس حظ پرنس منٛز یِمو گڑبڑ کوٚر، پرنس منٛز۔ تِم کیٛاہ وٕچھن پتہٕ باقیس؟ عام انسانس کیٛاہ وٕچھن تِم؟ سُن لو سوشل میڈیا سے۔ تُہۍ چھا توجہ؟ انشاءاللہ۔ أسۍ چھِ تہِ عاشقِ محمد رسول اللہ۔ تیٚلہِ ؤنِو سٲری، روزو تہِ انشاءاللہ۔ خۄش اَتہِ کٲٹھۍ۔ ٲسۍ تہِ انشاءاللہ۔ چھِ تہِ انشاءاللہ۔ روزو تہِ انشاءاللہ۔ تُہۍ چھا توجہ؟ یۄس کتھ سانہِ برٛونٛٹھ کِنۍ نیرِ، اس بات کا ہم ضرور بدلہ دیں گے، بدلہ لیں گے، جواب دیں گے انشاءاللہ، وہ بھی قرآن اور حدیث سے انشاءاللہ۔ تیٚلہِ حظ عرض چھُس بہٕ کران، مسجد شریفس بٔرِو لول انشاءاللہ۔ اللہ تعالیٰ بٔرِ تُہٕنٛدِس اہل و عیالس لول۔ بیٚیہِ چھُ اَسہِ مُفتی صٲبا اکھ، تِمو چھُس بہٕ پرنومُت، تِم چھِ یورٕ شانگس سایڈٕکۍ۔ تِمن چھُ ناو مُفتی فاروق صٲب اوس تِمن ناو۔ سٹارٹس چھُس بہٕ مولویت۔ اکھ زٕ کلاس تِمن نِش پٔرمٕتۍ۔ تہٕ تِمن چھُ دارالعلوم ییٚتہِ کے پی روڈ حظ۔ صدر صٲبس چھُس بہٕ کمیٹی تہِ معذرت خواہ، پلیز۔ بہٕ چھُس یِمن اجازت منگان امہِ خٲطرٕ انشاءاللہ تمیُک اکھ دارالعلوم فرد وۄتھِ ییٚتہِ جوان اکھ انشاءاللہ عز و جل۔ تمہِ خٲطرٕ چھُ اَسہِ یِمن تورے سوٗزمُت یہِ لڑکہٕ اکھ۔ أمِس تہِ کرو دارالعلوم خٲطرٕ بھرپوٗر مدد انشاءاللہ۔ اللہ تعالیٰ کٔرِ تُہٕنٛدِس اہل و عیالس مدد انشاءاللہ۔ صلى الله عليك يا رسول الله وسلم عليك يا حبيب الله۔ اَڑٮ۪ن دَپان روزدار روٗزتو، تِم دَپان کمزور گژھو۔ کیٛاہ گژھو؟ چھِنا وَنان؟ وَنان چھا کِنہٕ نہٕ؟ اَڑٮ۪ن دَپان ہیو تراویح پٔرۍتو، دَپان رفتارٕے چھُنہٕ۔ تُہۍ چھا توجہ مےٚ کُن؟ ہے عبادت رٮ۪تھ چھُے، عبادت کرو، مسجد منٛز آسکھ، نوافل پر، گرِ چھُکھ، قرآن مجید پر۔ تُہۍ چھا توجہ؟ ورکرم چھُ آمُت ذاتِ پاکِ حضرتِ۔ روزو سۭتۍ نہ یی نہٕ کمزوری کینٛہہ، تراویح پرنہٕ سۭتۍ نہ یی تھکاوٹ کینٛہہ۔ میانہِ حظ کیٛازِ؟ مےٚ دوٚپُس، فرموو جناب محمد رسول اللہ، صوموا تصحوا۔ میانیو صحابو، میانیو مجیو، روزدار روٗزِو تہٕ صحت کٔرِو حٲصِل۔ روزدار؟ مےٚ وَن سا روزدار؟ صحت کٔرِو۔ کَمہِ سۭتۍ؟ گژھِ؟ وَن سا، اَمہِ سۭتۍ گژھِ روح تازٕ انشاءاللہ۔ ایمان گژھِ مضبوٗط۔ تُہۍ چھا توجہ؟ ییٚلہِ روحس غذا میلہِ، وجوٗد چھُ پانے طاقتور۔ اَسہِ گوٚو عادت غذا جسمس دِنس، جسم چھُ بنان، یژھان، اَڑٮ۪ن چھُ پتہٕ فیٹ گژھان، اَڑٮ۪ن کیٛاہ تام۔ مگر اصل غذا کتھ دیُن؟ مےٚ وَن سا بڑِ، اَوَے فرمووُکھ صوموا تصحوا، روزدار روٗزِو، صحت کٔرِو حٲصِل۔ اللہ اکبر۔ بہرحال یوٚتام سردارن ٲخری کتھ کَرٕ بہٕ انشاءاللہ عرض، اَکہِ مِنٹ سٲری یا رسول اللہ۔ بیٚیہِ جایہِ فرمووُکھ میانیو جوانو، میانیو بزرگو، عن ابی ہریرہ رضی اللہ تعالیٰ عنہ قال، قال رسول اللہ، ابو ہریرہ روایت کران، فرموو جناب محمد رسول اللہ، لکل شیء زکاة، ہر کُنہِ چیٖزس چھُ پٮ۪وان زکوٰۃ دیُن۔ کیٛاہ چھُ پٮ۪وان دیُن؟ ؤنِو سٲری، کیٛاہ پٮ۪وان دیُن؟ رۄپیہِ لَچھ آسہِ کٲنٛسہِ تہٕ 2500 چھُس دِنۍ۔ تُہۍ چھا توجہ؟ اہن حظ، سُہ ووٚن، اے میانہِ محبوب، دوٚپُن، ییٚلہِ ہر کُنہِ چیٖزس زکوٰۃ روٗد، وزکاة الجسد الصوم، جسمٕچ زکوٰۃ اگر گژھان چھُ دیُن، مےٚ دوٚپُن، میانہِ نبی، جسمس تہِ چھا زکوٰۃ؟ دوٚپُن، جسمٕچ زکوٰۃ گٔے ماہِ مبارکٕچ روزٕ۔ سبحان اللہ، سبحان اللہ۔ یہِ چھُ کَمہِ آیہِ چھُ فرمومُت جناب محمد؟ ہر کُنہِ چیٖزس چھُ زکوٰۃ۔ ہر کُنہِ چیٖزس چھُ۔ جسمٕچ زکوٰۃ کیٛاہ چھِ؟ ؤنِو سٲری، جسمٕچ زکوٰۃ کیٛاہ چھِ؟ لہذا وۄنۍ کیٛاہ کرو تیٚلہِ ماہِ مبارکس خٲطرٕ؟ انشاءاللہ کرو سٲری۔ ٲخری کتھ بوٗزِو میانیو جوانو، زوٗن ہو میانیو ٹاٹھیو عزیٖزو، چھُ واریاہ حدیث مبارک۔ بہرحال، اَتہِ روٗد یہِ مسلہٕ ییٚمیُک، یہِ کرو نیکسٹ جمعہ تَمہِ بدلہٕ بیان انشاءاللہ۔ تِم صحابہ، تُہۍ چھا توجہ؟ کیازِ أسۍ کرو ہُہ تہِ بیان، صاحب صٲبن ہُنٛد تہِ کرو بیان۔ توجہ چھا؟ کیازِ رضی اللہ عنہم ورضوا عنہ، یِمن دوٚپ ربن، بہٕ گوسو تُہۍ رٲضۍ، تُہۍ گٔژھِو۔ مگر حدیث مبارک بوٗزِو گۄڈٕ میانیو عزیٖزو، یتھ ماہِ مبارکس متعلق۔ عن ابی امامہ رضی اللہ عنہ قال، قال رسول اللہ علیہ السلام۔ حضرت ابو امامہ ؤنِو سٲری رضی اللہ تعالیٰ، یِم چھِ روایت کران رضی اللہ تعالیٰ عنہ، فرموو رسول پاک علیہ الصلوۃ والسلام، من صام یوما فی سبیل اللہ، ییٚمۍ اکھ دۄہ روزٕ تھایہِ۔ کٔژ دۄہ؟ وَن بڑِ کٔژ دۄہ؟ ژٕ اَکُے دۄہ تھایَکھ، پَتہٕ دَپَکھ 29 دۄہَن چھُٹی، نہ، نہ۔ بہٕ چھُس وَنان ژےٚ أکِس دۄہَس کوتاہ چھُ ثواب۔ دوٚپُن، ییٚلہِ اَکھ دۄہ روزٕ تھایہِ، أکِس دۄہَس کوتاہ چھُ ثواب؟ ٹاٹھۍ نبی کوتاہ؟ دوٚپُن، اللہ تعالیٰ چھُنہٕ یوت کینٛہہ پروردگار ثواب دِوان، پروردگار چھُ ییٚمہِ آیہِ اجر دِوان، جعل اللہ بینہ و بین النار، پروردگار تھایہِ أمِس درمیان تہٕ جہنمس درمیان یۭژ فرق قیامتٕکہِ دۄہ، خندقا کما بین السماء والارض۔ پروردگار تھایہِ أمِس درمیان تہٕ جہنمس۔